تہِ سمجھو۔ فون آیس۔ ادٕ چٲنۍ کتھ بوٗزٕن اتہِ۔ تٔمۍ ژھٕنۍ کتھٕے بنٛد کٔرِتھ۔ تُہۍ حظ چھِو سٲری کھالان مےٚ۔ ادٕ کس کھالو؟ آز حظ چھِ کھالان ژٕ تہِ مےٚ۔ ہتا بیٚہہ۔ ہے، مےٚ کیٛاہ ژےٚ چھی أتھۍ عادت گوٚمُت پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ ہے، مےٚ کریو وۄنۍ غلط تٔمِس سۭتۍ کیٛاہ؟ خۄدایہِ کٲم ٲسٕم کَرٕنۍ، مےٚ چھَنہٕ وَتھٕے یِوان، کَرٕ کیٛاہ؟ أکیٛاہ، یہِ کوٚٹ تہِ گوٚو خراب بِچور۔ فلک، ہیلو، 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 ہیلو فلک، ہیلو، ہیلو فلک، ہیلو، ہیلو۔ نار وَسُن یَتھ نیٹ ؤرکَس تہِ۔ Hello, hello. چھےٚ نیٹ ؤرک؟ مےٚ چھُ باسان بہٕ کَرَے گۄڈٕ أمِس یورَے فون۔ The subscriber is currently switched off. ہے، وۄنۍ تھوٚو تۄہہِ سوِچ آف۔ ہے، نار ووٚتھ یِمَن فونَن۔ ہے، وۄنۍ چھُنہٕ یہِ گژھان برداش میون فون تُلُن تہِ فلک۔ ہے، بہٕ ہے مَرَے، بہٕ ہے مَرٕ۔ آے خۄداے، کیٛاہ ہووُتھ ژےٚ اَسہِ میٛانہِ خۄداے؟ سَمجھا توٚت۔ چھِ میٛانہِ۔ آ، نا، عرفان حظ چھِ میٛانہِ۔ ہو، یہِ گٔے بال ییٚمہِ منٛز۔ ہو، یہِ گٔے بال ییٚمہِ منٛز۔ ہو، ییٚمہِ منٛز چھُنہٕ آوُٹ۔ یہِ گٔے یَپٲرۍ بال۔ یہِ گژھِ پول گِرُن۔ پولٕے گِریٛاو نہٕ، پولٕے۔ پولٕے گِریٛاو نہٕ۔ بہٕ کَتہِ مانَے؟ نہ، نہ، یہِ توٚگ یَپٲرۍ۔ اگر پول گِرِ تیٚلہِ۔ اَدٕ کَتہِ آسہِ؟ سُہ وُچھ مےٚ اَکھتُے ٲدۍ، ہا۔ اچھا۔ سٲنۍ کِنۍ اوس۔ ترٛیشہِ گِلاس موٚنٛگُن۔ کَپٲرۍ وُچھتھا؟ مےٚ دوٚپ، مےٚ ووٚنُس یُتُے، ژٕ چھُکھ نا سَمٕتۍ کاکُن نیٚچوٗ؟ تٔمۍ تھوٚو دور۔ ہے، کَپٲرۍ؟ مےٚ ہاو کَپٲرۍ وُچھتھا؟ وَلہٕ بہٕ ہاوَے۔ بہٕ ہاوَے۔ ہے، مےٚ نا گۄڈٕ ہٮ۪کتھ تہِ نہ زنٛگن منٛز۔ وَلہٕ وۄنۍ کینٛہہ چھُنہٕ پَرواے، پَکھ ژٕ، وۄنۍ کر ژٕ ہٮ۪متھٕے، ہا؟ بہٕ ہاوَے ژےٚ رَٹون نہ۔ کُنہِ نَتہٕ کُنہِ جایہِ لَگہِ۔ ہے، بہٕ نہ چھُس نہٕ پٔکِتھ ہٮ۪کان۔ پَکھ وارٕ وارٕ، وارٕ وارٕ۔ خدایا، خدایا۔ ژٕ مہ بامبر کِہیٖنۍ۔ بہٕ اَنَے گۄڈٕ گاڑِ وول رٔٹِتھ۔ ژٕ مہ بامبر۔ ہے، وۄنۍ ہا بوٗزِ موج، سۄ تہِ ہا مَرِ۔ سمجھو، سمجھو تاوانس۔ سمجھو۔ عرفان صٲب، عرفان صٲب، عرفانہ، عرفانہ۔ ہے، ووٚنمَے حظ، وۄنۍ کیٛاہ، أمِس کیٛاہ سپدیو؟ ہے، أمِس آے تھوٚو گاڑِ وٲلۍ دَس۔ عرفان صٲب، عرفان صٲب۔ آ۔ کیٛاہ گوٚبرا ووٚنمَے حظ؟ ہے، توٚت وۄتھا، میٛانہِ گوٚبرا۔ اے خۄدایہِ۔ تُلہ توٚت وۄتھ گوٚبرا۔ گوٚبرا توٚت وۄتھا۔ اے عرفانہ۔ اے سمجھا، سمجھا، ژٕ چھُکھا وٕچھٲنی؟ گٲڑۍ اَنتن۔ اے سمجھا۔ تُلہ توٚت وۄتھ گٲڑۍ اَنتن۔ بہٕ اَنہٕ گٲڑۍ۔ سمجھا۔ سمجھا۔ اے، یہِ نہ چھُ ترٛاوٕنۍ۔ ہتا سمجھا۔ اے، بہٕ کیٛاہ کرٕ؟ گوٚبرا۔ اے، تُلہ تھوٚد وۄتھ۔ نہ، نہ، نہ۔ اے، بہٕ کَتہِ لَگہٕ أمِس وَرٲے؟ نہ، نہ۔ ژےٚ ٲسی کَران سٲری کَتھٕ۔ گوٚبرا، وَلہ، وۄنۍ نہ کٔرِتھ مےٚ کٕہٕنۍ کَتھ۔ وۄتھ، وۄتھ گوٚبرا۔ موجی، وَلہ، مےٚ دیٖزیو معٲفی۔ اے گوٚبرا، اَسہِ کیٛاہ کوٚر؟ بہٕ گژھٕ وۄنۍ موجی۔ وۄنۍ کوٚت گژھکھ گوٚبرا؟ بہٕ گژھٕ پَنُن۔ اے، ژٕ گوٚو مےٚ۔ ادھوری کہانی ہماری۔